گیزر بلاسٹ کہ وجہ سۭتۍ ٲس اکھ فیملی اتھ زدس منٛز آیہِ تمہِ وِزِ کیاہ دٔلیٖل گٔے أسۍ ہیٚکو عینی شاہدیٖن یِم تمہِ وِزِ آن سپاٹ چھِ وٲتۍ مٕتۍ تِمن سۭتۍ کتھ کٔرِتھ ہیٚکو أسۍ کنفٔرم کٔرِتھ کہِ دٔلیٖل کیاہ چھِ ٲسۍ یُس واقعہ پیش آو تُہۍ ہیٚکِو وٕچھِتھ حظ کہِ دھماک کوٗتاہ زوردار چھُ چوکار تام چھِ آمٕتۍ حظ نٮ۪بر لگانہٕ أنٛدرٕ کیاہ چھِ مکانٕچ حالات تُہۍ ہیٚکِو حظ أنٛدرِم تہِ حالات حظ وٕچھِتھ اللہ تعالیٰ کٔرِنۍ رحم یتھ بلاسٹس منٛز حظ یُس مکانُک مٲلِک چھُ اوسمُت منظوٗر احمد ڈار حظ یُس پیش تل حظ اوسمُت چھُ پلمبری ہِنٛز کٲم کران اللہ تعالیٰ کٔرِنۍ حظ غریٖق رحمت حظ عطا تٔمۍ سُنٛد نِمازِ جنازہ تہِ آو حظ ادا کرنہٕ اور مکانٕچ صوٗرت حال تُہۍ ہیٚکِو وٕچھِتھ حظ مگر شُکُر خۄدایَس کُن کہِ یِم تٔمۍ سٕنٛدۍ بَچہِ زٕ تہٕ مِسِز چھِ ٲسمٕژ حظ تِم چھِ وٕنکیٚنَس حظ ٹھیٖک ٹھاک مگر افسوٗسٕچ خبر چھِ یہِ کہِ مکانُک مٲلِک یُس حظ اوس افسوٗسٕچ خبر چھِ یِہوٚے کہِ سُہ روٗد نہٕ اَسہِ منٛز حظ وۄنۍ کِہیٖنۍ سُہ سَپدیو ییٚمہِ دُنیا یہِ فٲنی منٛز حظ کھوٚت اللہ تعالیٰ کٔرِنَس غریٖق رحمت حظ آسان اگر بیٚیہِ کانٛہہ ساو خطہ آسہِ سرزٔمیٖنَس پٮ۪ٹھ سرزد گوٚمُت رۄب العالمیٖن کٔرِنَس تَتھ درگُزار سارنٕے بایَن دوستَن رفیٖقَن اِلتِجا یِوان کَرنہٕ کہِ ویٖڈیو کٔرۍزیو شِیر کیٛاہ دٔلیٖل سَپدے کیٛاہ سُچویشَن ٲس صُبحٲے صُبحٲے ٲسۍ عام طور لوٗکھ ٲسۍ سٲری شۄنٛگتھٕے مےٚ باسان 6 بَجے چھِ آسان عام طور ٲسۍ زیادٕ تَر شۄنٛگتھٕے یہِ گوٚو صُبحٲے 6 بَجے صُبحٲے 6 بَجے یِیِو آس پاس یِہوٚے 6 بَجے آسہِ لگ بگ کَم اَز کَم تہٕ یُتھُے بٕلاسٹ گوٚو اَسہِ بَجے شاید ٹرٛانسفارم سُہ کُس کیٛاہ تانۍ دٔلیٖل أسۍ نٮ۪بر درٛاے تہٕ اَسہِ وٕچھ ییٚتہِ یوکُن ترٛٲو اَسہِ مکانَس کُن نظر 2 نفر ٲسۍ نٮ۪بر کَنۍ تہِ تہٕ ییٚتٮ۪ن چھِ اَسہِ بیٛاکھ ہمساے تہٕ یہِ اوس پیٹھ کِنۍ توٚرمُت دروازٕ اوس ویسے بھی بنٛد تہٕ تٔمۍ چھُ پیٹھ کِنۍ ترٛوومُت دروازٕ ترٛوومُت ییٚلہٕ تہٕ یور چھُ وٕچھمُت تہٕ اَسہِ تہِ پیٚیہِ نظر تہٕ اَسہِ وٕچھ گیٖزر بٕلاسٹ گوٚمُت یور أسۍ یِوان چھِ أسۍ نفر اکھ زٕ چھِ أنٛدرٕ کَنۍ یِم چھِ کوٗشِش کران مۄکلاونٕچ یۄس باڈی زِنٛدٕ چھےٚ یۄس موٗمینٛٹ کران ٲسۍ تٔمِس ٲسۍ کوٗشِش کران ہیٚکے نہٕ 2 نفر ہٮ۪کان یِم کٔرِتھ کِہیٖنۍ تَتھ مطلب یِم مَلبہٕ تَل کٔڑِتھ تہٕ ییٚلہِ أسۍ یور وٲتۍ تہٕ 2-3 نفر گٔے جمع تہٕ تَمہِ پَتہٕ تہِ چھِ أسۍ ہٮ۪کان یِم یہِ لب تھوٚد تُلِتھ کِہیٖنۍ نہٕ اہن حظ یہِ چھُ اَتھ تُہۍ وٕچھِو پانہٕ تہِ کیاہ چھِ حالات گوٚمُت نٮ۪صٕب لَب چھِ أمِس پٮ۪ٹھ ٲسمٕژ اَکہِ سایڈٕ کَلَس پٮ۪ٹھ تہٕ بیاکھ سایڈ چھُ اوسمُت ہُپٲرۍ گرٕ واجیٚنۍ تہٕ بیٚیہِ اوس بَچہٕ اکھ تَمہِ سایڈٕ یُتھُے تُہۍ یور آیو تَمہِ وِزِ أمِس منظوٗر احمد ڈار یُس چھُ اللہ تعالیٰ کٔرِنَس وۄنۍ غریٖق رحمت حظ تَمہِ وِزِ اوسا ییٚتٮ۪تھ موٗمینٛٹ وغیرہ کیٚنٛہہ ییٚلہِ بہٕ آوُس یور تَمہِ وِزِ چھِ مےٚ کانٛہہ موٗمینٛٹ کران تہٕ کوٗشِش کٔر مۄکلاونٕچ تہٕ کوٚڑ اَسہِ اَمہِ تَل تہٕ کیازِ تَمہِ حِساب باسیٚو مےٚ کیازِ یہِ چھِ ڈیتھ گوٚمُت ییٚتھی ییٚلہِ وۄنۍ تَمہِ یۄس تَتہِ کوٚڑ اَمہِ وِزِ کوٚڑ یہِ مۄکلو اَسہِ تہٕ اَسہِ کوٚر تہٕ گاڑِ منٛز بوٚر تہٕ ہاسپِٹل واتنو تہٕ تِمو دیُت ڈیتھ کران تَتٮ۪ن اہن حظ تِمو دوٚپ مِشیٖن وِشیٖن لگووُکھ تِمو ریٖل ؤژھ نہٕ کِہیٖنۍ تہٕ تِمو دوٚپ یہِ چھِ ڈیتھ تَمہِ پَتہٕ اوس بَچہٕ اوس بیٛاکھ أمِس یَتھ مَلبَس تَل بیٚیہِ خانٛدارٮ۪ن خانٛدارٮ۪ن درٛاے ٹھیٖک پٲٹھۍ تہٕ یُس بیٛاکھ اوس سُہ اوس بیہوشی کیٛازِ اَسہِ باسیٚو تٔمۍ سُنٛد تہِ کیٛازِ یہِ چھِ ڈیتھ گٔمٕژ ییٚمہِ حِساب تٔمۍ سٕنٛز حالات ٲس تہٕ الحمدُ اللہ شُکُر رۄبُ العالمیٖن سُنٛد کہِ سُہ تہِ چھُ ٹھیٖک الحمدُ اللہ تھوڑا چھِ تٔمِس فریکچر تہٕ یُس بیٛاکھ بَچہٕ اوس سُہ چھُ الحمدُ اللہ ٹھیٖک سُہ چھُ ییٚتہِ سُہ چھُ گَرِ یہِ کیٛاہ اوس منظوٗر صٲب یہِ چھُ منظوٗر احمد پُلمبری کران یہِ چھُ پُلمبر اہن حظ آ ٹھیٖک ٹھیٖک یُتھُے یَتھ مکانَس منٛز تُہۍ ژایہِ تَمہِ وِزِ ٲسۍ سورُے علاقہٕ آسیا ییٚتٮ۪تھ تَمہِ وِزِ اَہن حظ تَمہِ وِزِ ٲسۍ واریاہ آمٕتۍ مگر لۄکٕٹۍ تہِ ٲسۍ یِم آمٕتۍ کینٛہہ تِم تہِ کیٛاہ ہٮ۪کان کٔرِتھ یِمَن لَبَن یوٗت اَسہِ ہیوٚک نہٕ پانہٕ مطلب کیٛازِ ییٚلہِ أسۍ یور وٕچھان چھِ کانٛہہ یُتھ حادثہٕ چھِ کینٛہہ وٕچھان أسۍ چھِ تَمہِ وِزِ چھِ گژھان کَم اَز کَم نٮ۪صف اٮ۪نَرجی ختم وٕچھنہٕ روٚستُے اِنسان کیٛازِکہِ مےٚ چھِ آسان پَنٕنۍ برابر 100% اٮ۪نَرجی ییٚلہِ أسۍ کینٛہہ یہِ حادثہٕ چھِ وٕچھان تہٕ 50% چھِ گۄڈَے ختم گژھان اَتھ منٛز تہٕ کوٗشِش کَران کَران تہٕ الحمدُاللہ سُہ بَچہِ تہِ بَچو تہٕ گَرٕ واجیٚنۍ تہِ بَچے تِم تِمَن ہِنٛز صوٗرت حال کیٛاہ چھِ وٕنکیٚنَس ہاسپِٹَلَس اَندَر الحمدُاللہ کَنٹیکٹ کوٚر اَسہِ تِمَن سۭتۍ تِمو دوٚپ الحمدُاللہ ٹھیٖک چھُ تہٕ تھوڑا بہت چھُ فریکچر أچھ تہٕ بیٚیہِ چھِ تٔمِس فیکِس فیکِس کینٛہہ فریکچر اللہ تعالیٰ کٔرِنۍ جلدی صحت تۄہہِ تام حظ لایِو مناظر حظ واتناوان گرٛاوُنٛڈ زیٖرو پٮ۪ٹھ حظ بڈگام نارکارا محلس چھُ ناو حظ یہِ بڑا محلہ یتھ منٛز یہِ واقعہ پیش آو قریٖبن چھُ صُبحٲے 6 بَجے حظ واقعہ پیش حظ آمُت یُتھُے آس پاس کیٚو علاقو یِم ہمساے چھِ ٲسۍ یِمو اکھ زوردار دھماک چھُ بوٗزمُت حظ اور دھماک پتہٕ چھِ یِم نٮ۪بر حظ آمٕتۍ نٮ۪بر یُتھُے نظر چھِکھ دِژمٕژ تَتہِ چھِکھ وٕچھمٕژ أمۍ سٕنٛدِ مکانٕچ حالت حظ خراب یُتھُے اَنٛدر چھِ آمٕتۍ حظ کینٛہہ بٲے تِمو چھِ وٕچھمٕژ یُس منظوٗر احمد ڈار چھُ اوسمُت حظ مکانُک مٲلِک تٔمِس پٮ۪ٹھ چھِ ٲسمٕژ لب حظ تٔمٕژ سُہ چھُ وَنان حظ آلموسٹ چھُ اوسمُت حظ أتی حظ فوت حظ سپدیومُت اللہ تعالیٰ کٔرِنَس حظ غریٖق رحمت حظ عطا یِم بَچہِ چھِ ٲسۍ مٕتۍ تِم چھِ زخمی